بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ أسۍ چھِ وٕنکٮ۪ن فقیٖری ہٕنٛدۍ آفتاب حضرت شمس فقیٖر رحمتہ اللہ علیہ سٕنٛدِس آستانہِ عالیہس پٮ۪ٹھ یور آمٕتۍ حاضری دِنہِ۔ یہِ اوس اللہ تعالیٰ سُنٛد سُہ پاک باز عاشق، ییٚمۍ سُنٛد نہٕ أسۍ مثالن منٛز ہٮ۪کو أنِتھ کینٛہہ، تہٕ نہ یی یہِ مثالن منٛز کہِ أمِس کُس بُلند مقام اوس پنٕنۍ ذوالجلالن عطا کوٚرمُت، پنٕنۍ محبوٗبن عطا کوٚرمُت۔ یِہُنٛد چھُ مشہوٗر اکھ کلام اکھ کہِ یِہُنٛد چھُ سورُے مشہوٗرٕے، تہٕ واوس گرٕ کتہِ سر کر سا پانے، ہر زر کِنۍ چھی عیانے، آبس أڑِج پٮ۪ٹھ چھے وہانے، ہر زر کِنۍ چھی عیانے۔ یعنی أمِس اللہ تعالیٰ سٕنٛدِس پاک عاشقہٕ سُنٛد فرماوُن چھُ کہِ ژٕ کر سا گرٕ، سر کر سا ژٕ پانہٕ، واوس کتہِ چھُ گرٕ؟ یعنی یِم ژےٚ خیال وُڈان چھی دۄہس راتس، ژٕ انُکھ سا یِم خیال تتھ گرس کُن، توٚتامتھ نہ سا رُکنَے نہٕ یِم، یوٚتامتھ نہٕ ژٕ توٚتتھ واتکھ ییٚتٮ۪تھ یِمن خیالن ہُنٛد اگُر چھُ۔ یہِ کر سا ژٕ سر، کتہِ چھِ یِم خیال یِوان، کپٲرۍ چھِ یِم نژان، یِمن کر سا أٹ تہٕ یِم واتناوُکھ سا توٚتتھ۔ آبس أڑِج پٮ۪ٹھ چھے بہانے۔ یعنی جلال الدین رومی رحمتہ اللہ علیہ، چٲنۍ اصل ہستی چھِ چون سونچ، باقٕے چھِ أڑجہِ تہٕ ماز۔ تِتھے کٔنۍ چھِ یہِ فقیٖری ہُنٛد آفتاب تہِ اَسہِ ہیٚچھناوان کہِ واوس گرٕ کتہِ، ژےٚ چھیا پَے چٲنٮ۪ن یِمن خیالن کتہِ چھُ گرٕ؟ یِم کتہِ چھِ آمٕتۍ؟ توٚتام رُکن نہٕ یِم خیال، یوٚتامتھ نہٕ توٚتتھ یِم خیال واتن، ییٚتہِ یِہُنٛد مرکز چھُ۔ یوٚتام نہٕ تمام خیالات پھیرن ذاتِ پاکہِ حضرت اللہ جل شانہس کُنتھ، سٲنِس محبوٗبس کُنتھ۔ ہر زر کِنۍ چھی عیانے۔ اگر ژٕ نٮ۪برٕ سمسارس نظر دِکھ تہٕ ہر کانٛہہ جانور چھُ پتہٕ پننِسٕے ٲلِس پٮ۪ٹھ واتان۔ تقریباً تقریباً چھُ زندگی منٛز یی آمُت لبنہٕ، امی عنوانہٕ چھِ زندگی چلان۔ یہِ چھِ کشمکش آسان دۄہس نٔژِتھ کٔرِتھ انسان تہٕ کالچن پننُے گرٕ۔ یِتھے کٔنۍ چھِ یتھ دُنیاہس منٛز انسان نژان کران تہٕ مگر ٲخٕر چھُ أمِس پنُن گرٕ واپس گژھُن، ییٚتہِ أسۍ آمٕتۍ چھِ۔ زن قرآن عظیمس منٛز چھُ بیان کران کہِ آپ کو لوٹ کر میرے ہی پاس آنا ہے۔ اَسہِ چھُ واپس گژھُن پننِس خۄدایس کُنتھ۔ تی چھُ یہِ شاہِ شمس فرماوان کہِ واوس گرٕ کتہِ، سر کر سا پانے، ہر زر کِنۍ چھی عیانے۔ ہر کٲنٛسہِ ہسا چھُ واپس گژھُن، کل شیء یرجع الی اصلہ، ہر کانٛہہ شے گژھِ پننِس اصلس سۭتۍ۔ پانس سۭتۍ چھُے پنُن استانے، جُدا ما چھُے اکھ دانے، ونحن اقرب آیہِ فرقانے، ہر زر کِنۍ چھی عیانے۔ یعنی قرآن عظیمٕچ آیت دِوان گواہی فقیٖری ہُنٛد آفتاب اَسہِ کہِ ژےٚ ہسا چھُے پانس نِش پنُن استان، تَس ہسا تٔتھۍ بر لول۔ اتھ ہسا چھُے قرآن عظیم گواہ۔ ونحن اقرب الیہ من حبل الورید، سُہ ہسا چھُے شاہرگ کھۄتہٕ نزدیٖک، یُس سُہ عالمس اندر چھُ یِہن ژھانڈان، سُہ ہسا چھُ ژےٚ اندر پوٗشیٖدٕ کٔرِتھ، ژےٚ نِش چھُ سُہ بِہِتھ۔ پانس سۭتۍ چھُے پنُن استانے، یعنی ساروی کھۄتہٕ تھوٚد استان چھُ سون محبوٗب۔ تمام عاشقن ہُنٛد اَکُے معشوق ذاتِ پاکہِ حضرت اللہ جل شانہ۔ تٔمِس ورٲے نہ چھُ یی کینٛہہ تہٕ نہ روزی کینٛہہ۔ هو الاول، هو الآخر، هو الظاہر، هو الباطن۔ سُے چھُ سورُے کینٛہہ۔ یہِ تہِ تٔمِس ورٲے چھُ، تہِ گژھِ فنا۔ کل من علیہا فان ویبقی وجہ ربک ذو الجلال والاکرام۔ بس روزِ تُہنٛدِس خۄدایہِ سٕنٛز بابرکت ذات، یۄس زن ٲس، چھِ تہٕ روزِ تہِ یِہوٚے، باقٕے ہسا گژھِ سورُے فنا۔ تہٕ بہرحال وٕنکٮ۪ن ییٚتٮ۪تھ مےٚ دوٚپ، أسۍ چھِ یوٚت آمتی شمس آباد تہٕ تۄہہِ باین سۭتۍ کرو کینٛہہ کتھ ییٚتٮ۪تھ۔ تہٕ یہِ چھُ أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس اللہ تعالیٰ سٕنٛدِس عاشقن اللہ تعالیٰ ہن یہِ بُلند مقام کوٚرمُت عطا، تہٕ یِمو چھُ أمِس روزٕ تہِ ییٚتٮ۪تھ تعمیٖر کوٚرمُت۔ تہٕ ییٚتٮ۪تھ تہِ یِم اللہ تعالیٰ سٕنٛدۍ پاک عاشق چھِ، تُکُن چھُ عاشقن آسان رُحجان، یعنی یِم چھِ توٚتَتھ گژھان تہٕ پننِس خۄدایَس زارٕ پار کران۔ تِکیٛازِ یہِ چھُ اکھ سُہ سلسلہٕ اکھ یتھ نہٕ زبانٕے چھِ۔ یہِ أنٛزراوہو کہِ اللہ تعالیٰ سٕنٛدۍ عاشق کیٛازِ چھِ نوٚمَن جایَن یِوان، مگر تَتھ چھَنہٕ زبانٕے۔ کیٛاہ أنٛزراوو سُہ؟ تِکیٛازِ تَتھ ووٚن سٲنۍ ذوالجلالن، "الیوم نختم علی افواہہم"۔ زبان کرے بند، ییٚلہِ پننِس سِرس محرم کرتھ، ییٚلہِ پانس برونٛٹھ کنہِ کھڑا کرتھ۔ لہذا کٔرِتھ یُس تہِ کانٛہہ عاشقا چھُ، تٔمِس چھِ کھِچ آسان نوٚمَن جایَن۔ سُہ فقیٖری ہُنٛد آفتاب شاہِ شمسہٕ سٕنٛز زیارت ٲسۍتن، یا علمدارِ مُلکِ کشمیٖر ٲسۍتن، سلطان العارفین ٲسۍتن، نیام صٲب ٲسۍتن، کانٛہہ تہِ اللہ تعالیٰ سُنٛد پاک عاشق ٲسۍتن، یِمن جاین چھُ کھِچ آسان، یِمن جاین چھُ اللہ تعالیٰ سٕنٛدٮ۪ن پاک عاشقن واتُن پٮ۪وان۔ چلو، سلامت روٗزِو، خۄشحال روٗزِو۔ اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا کران، تہٕ وٕنکٮ۪ن چھِ یَتھ بارگاہہِ منٛز تۄہہِ دوستن ہٕنٛدِ خٲطرٕ رُت دُعا کہِ از تمام بیمارن شفا۔ یُس تہِ کانٛہہ بیمار چھُ، اے سانہِ عظمت والہِ تہٕ شانہٕ والہِ خۄدایہِ، ژےٚ چھے دسترس، تٔمِس سوز غٲبی شفا۔ مےٚ ناچیز، نابکار، گُناہ گار بنٛدٕ سُنٛد چھُ یِہوٚے فریاد چانہِ بارگاہہِ منٛز کہِ تنگ دستی کاس، لاچٲری کاس۔ واریاہو سٲیلو چھُ سوالہِ دُعا کوٚرمُت چانہِ بارگاہہِ منٛز، اے میانہِ خۄدایہِ، میانہِ ذوالجلال، تِمن سوز غٲبی شفا، تِمن کر پانہٕ مدد۔ خداوندِ کریمہ، تِمو تکلیفو منٛز کرُکھ آزاد۔ کائنات کٮ۪ن تمام بیمارن سوز شفا، پنٕنۍ حفاظت تہٕ رٲچھ کر، کورِ مارٮ۪ن کر پردٕ پوشی۔ تہٕ پننٮ۪ن عاشقن تہِ کر حفاظت، اسہِ کر پنُن زیادٕ زیادٕ عشق عطا، محبت عطا، لول عطا، انسٲنیتُک نوٗر عطا۔ تہٕ أکِس اکھ دِ اکار بکار یِنُک قوت کر اسہِ عطا۔ یِہوٚے چھُ سون فریاد۔ اے سانہِ مٲلکہٕ، سانہِ محبوبہٕ، أمِس پننِس گُناہ گار بندٕ سُنٛد یہِ فریاد بوز تہٕ عالمس ان تہٕ دیٖنِ اسلامُک بہار، انسٲنیتُک بہار، خلوٗصُک بہار، محبتُک بہار، مِلژارُک بہار، امہِ نفرت چہِ زندگٲنی نِش دِتھ اسہِ نجات۔ آمین ثم آمین یا رب العالمین۔